لِتَسْكُنُوا إِلَيْهَا۔ رۄب دپان، زٔنۍ کٔر مےٚ امہِ موٗجوٗب مردس عطا۔ کمہِ خٲطرٕ؟ یہِ چھے نہٕ ژےٚ نوکرٲنۍ کینٛہہ، یُتھ نہٕ خیال آسہِ۔ أمِس چھُ وۄنۍ صُبحن وۄتھُن 4 بجہِ، کالچس شۄنٛگُن 11 بجہِ۔ کٔشیٖرِ منٛز چھُ یِہوٚے کنسپٹ۔ ییٚتہِ چھِ ییٚلہِ نۄش انان، تٔمِس چھُ صُبحن 4 بجہِ گژھُن بیدار، کالچن چھُس 11 بجے ترٛاوُن آرام۔ مرد چھُ کھۄجہِ، أمِس گژھِ آسُن سیُن تہِ تیار، چاے تہِ تیار، بتہٕ تہِ تیار، پلوس گژھِ آسُن پریس تہِ کٔرِتھ، بوٗٹس گژھِ آسٕنۍ پالش تہِ کٔرِتھ، یہِ بچہِ تہِ رچھُن مستوٗراتنٕے، یہِ کچن تہِ سنبھالُن مستوٗراتنٕے، ہش موج تہِ أمۍ سٕے، ہیہرٕ باب تہِ أمۍ سٕے، درُیِس خدمت تہِ أمۍ سٕے، زامن خدمت تہِ أمۍ سٕے۔ بہت بڑا ظلم ہو رہا ہے، بہت بڑا ظلم ہو رہا ہے۔ آپ سے اور مجھ سے کہا جا رہا ہے، تب تک آپ کی دینداری قابل قبول نہیں ہے، جب تک آپ لوگ اپنے آپ کو اپنی زوجہ کے بارے میں معاون و مددگار پیش نہ کرے۔ ژےٚ پزی سادُن پننہِ خاندارنہِ، ژےٚ پزی ہیلپنگ ہینڈ کرُن پیش پننہِ خاندارنہِ۔ یہِ چھُنہٕ یُتُے یوت، لقد كان لكم في رسول الله أسوة حسنة، رفع الیدین تہٕ آمین بالجہر یوت، نمازٕے یوت، روزے یوت، حج تہٕ زکوٰۃ یوت۔ لقد كان لكم في رسول الله أسوة حسنة گوٚو، پانے اوس اوٹ مانڈن محمد رسول اللہ صلی اللہ علیہ وسلم، پانے اوس ژوٚٹ بناوان محمد رسول اللہ صلی اللہ علیہ وسلم، پانے اوس ژھاوجن دۄد ہٮ۪وان محمد رسول اللہ صلی اللہ علیہ وسلم، پانے اوس بانہٕ مانجان محمد رسول اللہ صلی اللہ علیہ وسلم، پانے اوس حجرن صفٲیی کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہنگ منگ ژٔج نہٕ ییٚمہِ جماعت کِس سپوٗتس غلام نبی مبارکی صٲبس کرٛٮ۪کھ نیٖرِتھ۔ سٲری پٔرِو رحمت اللہ۔ دوٚپُن، راتھ کیُتھ وۄتھنس تہجد پرنس۔ بہٕ چھُس نہٕ پانٛژھ وقت تہِ پران، توتہِ دپان بہٕ چھُس اُمتی۔ تِم اکھ دۄہس تبلیغ، بیٚیہِ دعوت، بیٚیہِ راتھ کیُتھ وۄتھنس تہجد پرنس، منٛگہٕ منٛگہٕ کرنس قربان لگہٕ ہس، منٛگہٕ منٛگہٕ کرنس قربان لگہٕ ہس۔ تہجد تہِ بیٚیہِ حجرس ڈوٗنس نالان شیرنس۔ ژےٚ چھَتھ گریجویشن کٔرمٕژ، MA کوٚرمُت، میٹرک پاس کوٚرمُت، دُکان چھُے گاو کٔدلس اندر، افسر چھُکھ، تکبر تہٕ گمنڈ چھُ تیوٗتاہ، اللہ تعالیٰ چھُ بہتر زانان۔ یہِ چھُ سید المرسلین صلی اللہ علیہ وسلم۔ دوٚپُن، حجرس ڈوٗنس نالان شیرنس، گرِ کامہِ کرنس قربان لگہٕ ہس، گرِ کامہِ کرنس قربان لگہٕ ہس۔ توے ٹھہریو نہٕ کلمے۔ دوٚپُن، الفس تہٕ ہیس، میٖمس تہٕ دالس۔ تِمن حروفن تہِ تعریف۔ کمن؟ یِم نا نامہِ مبارکس یِوان۔ الفس تہٕ ہیس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہٕ ہس۔ پتہٕ پوٚک برونٛٹھٕے پہم۔ دوٚپُن، مکس مدیٖنس تتھ قبرِ پاکس۔ روضِ پاکس۔ مکس مدیٖنس تتھ قبرِ پاکس، طرفس طرفس قربان لگہٕ ہس، طرفس طرفس قۄربان لگس۔ میانہِ شاہد گوٚبرو، ییٚلہِ تۄہہِ نکاح کوٚروٕ، گۄڈٕنیُک مقصد کوٚرُکھ بیان، لتسکنوا الیہا۔ گۄڈٕنیُک مقصد چھُ نکاحس، یِمن گژھِ پانہٕ ؤنۍ سکوٗن دیُن پروردگار۔ يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: تزوجوا الودود الولود فإني مكاثر بكم الأمم. وقال عليه الصلاة والسلام: حبب إلي من الدنياكم النساء والطيب وجعلت قرة عيني في الصلاة، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چو می‌گویم مسلمانم بلرزم، چو می‌گویم مسلمانم بلرزم، که دانم مشکلات لاالٰه را۔ رب سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن سۭتۍ جملہ انبیاء کرام صلوات اللہ تعالی علیہم اجمعینن درود و رحمت، درود و عظمت، درود و برکات، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ میٲنۍ چھِ گُزٲرِش، اگر تُہۍ ریکارڈ کٔرِو، مگر لایو کرِ نہٕ کٕہٕنۍ۔ اگر کانٛہہ لایو چھُ کران، براہ کرم کرِ سُہ بند۔ اگر تُہۍ امہِ پتہٕ تہِ مٲنِو نہٕ، مسجد اندر چھُو، تیٚلہِ یُن تہٕ ونُن تہٕ بوزُن ہِشی کتھا۔ لہذا لایو کرِ نہٕ کٕہٕنۍ مسلمان۔ اللہ تعالیٰ ہن کٔرۍ أسۍ وٕنکیٚنس عظیٖم گرس منٛز، عظیٖم مجلس منٛز جمع۔ زٕ نۄقطہٕ چھِ۔ گرٕ تہِ چھُ عظیٖم، جاے تہِ چھِ عظیٖم، مجلس تہِ چھِ عظیٖم۔ جاے چھِ تیٖژاہ عظیٖم، رب فرماوان، وَأَنَّ الْمَسَاجِدَ لِلَّهِ۔ بیٚیہِ چھِ بے شک یِم مساجد اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ اگرچہ أسۍ سٲری چھِ زانان، ربن کوٚر بیان، لِلَّهِ مَا فِي السَّمَاوَاتِ وَمَا فِي الْأَرْضِ۔ میانہِ خٲطرٕ چھُ تہِ سورُے یہِ آسمانن اندر، یہِ زٔمیٖنن اندر۔ اتھ اندر آیہِ مسجد تہِ، یہِ آسمانن اندر تہِ رب سٕنٛدِ خٲطرٕ، یہِ زٔمیٖنن اندر تہِ رب سٕنٛدِ خٲطرٕ۔ یعنی رب العالمینٕے چھُ مٲلِک، یہِ چھُ سورُے رب العالمین سٕنٛز میراث۔ یہِ کینٛژھا آسمانن اندر، یہِ کینٛژھا زٔمیٖنن اندر۔ مگر امہِ منٛز پتہٕ تخصص کرُن، امہِ منٛز پتہٕ خاص کرُن کانٛہہ گرٕ، یہِ چھِ امہِ کِس عظمتس پٮ۪ٹھ دلالت کران۔ ییٚلہِ کُنہِ چیٖزس نسبت دی پننِس ذاتِ اقدسس کُن رب۔ یہِ چھِ امہِ چیٖزٕ کہِ عظمتٕچ نشٲنی۔ رب فرماوان، یِم مسجد چھِ، یِم چھِ میانہِ خٲطرٕ۔ یُس یِمن سۭتۍ لول برن، تٔمِس چھِ بشارت، تٔمِس چھِ خوشخبری۔ محمد رسول اللہ صلی اللہ علیہ وسلم ہو دِژ بشارت۔ فرمووُکھ، دۄہ چھُ یِنہٕ وول، یتھ ونان چھِ یوم القیامہ، یتھ متعلق سون ایمان۔ ربن فرمو، كل من عليها فان ويبقى وجه ربك ذو الجلال والإكرام۔ سورہ رحمان پرن والیو، سٲرسٕے چھُ فنا گژھُن، کوئی چیز باقی نہیں رہے گا، سب فنا ہونے والا ہے۔ ایک ہی ذات باقی رہنے والی ہے، سۄ گٔے رب العالمین سٕنٛز ذات مبارک۔ یہِ دُنیا چھُ نیست نابود سپدن وول، یہِ دُنیا چھُ نابود سپدن وول، یہِ دُنیا چھُ فنا سپدن وول۔ تٔتھۍ دۄہس چھُ اسہِ وننہٕ آمُت، یِہوٚے ہسا گٔے یوم القیامہ، یہِ ہسا گوٚو قیامتُک دۄہ، ییٚمہِ دۄہ پروردگار اولین و آخرینن کرِ جمع۔ اولین و آخرینن کرِ جمع پروردگار۔ سٲری آسن نفسی نفسی ہٕنٛدِس عالمس اندر۔ قرآن مجیدن کوٚر بیان، یُس یہِ مسلمان یا غٲر چھُ ونان، بہٕ چھُس پننہِ عیال خٲطرٕ پوٚز اپُز کران۔ بہٕ حض چھُس یہِ عیال خٲطرٕ یہِ تگدو کران۔ مےٚ چھُ یہِ حلال و حرامُک تمیٖز راوان۔ مگر رب فرماوان، ییٚمہِ عیال خٲطرٕ چھُ تمیٖز راوان یہِ مسلمان یا غٲر مسلم، دۄہ چھُ یِنہٕ وول، یوم یفر المرء من اخیہ و امہ و ابیہ و صاحبتہ و بنیہ۔ ییٚمہِ سٕنٛدِ خٲطرٕ پوٚز اپُز کوٚرُتھ، دۄہ چھُ یِنہٕ وول، اکھ انسان چھُ ژلن وول پننِس بٲیِس نِش، و امہ و ابیہ، پننہِ ماجہِ نِش، پننِس مٲلِس نِش، و صاحبتہ و بنیہ، پننہِ گرٕ واجنہِ نِش ژلن وول، پننٮ۪ن اولادن نِش ژلن وول۔ رب فرماوان، لکل امرئ منہم یومئذ شأن یغنیہ۔ سُہ دۄہ آسہِ تیُتھ، سب کو اپنی اپنی فکر دامن گیر ہوگی، کوئی کسی کو وہاں پہ معاون و مددگار نہیں ہوگا، کوئی کسی کو وہاں پہ کام نہیں آئے گا، نہ یی مول کامہِ، نہ یی موج کامہِ، مگر ستن شخصن دی امہِ دۄہ تہِ پننِس عرشہِ کِس سایس اندر جاے پروردگار۔ رۄبا، یتھ جماعتس گٔژھۍ زِ مہربان، کورِ مٲلِس تہٕ گوٚبرٕ مٲلِس گٔژھۍ زِ مہربان، ونن والٮ۪ن تہٕ بوزن والٮ۪ن گٔژھۍ زِ مہربان۔ اسہِ تہِ کٔرۍ زِ یِمن ستن اندر جاے۔ یِمن ستن منٛز چھِ اکھ جماعت، ورجل قلبہ معلق فی المساجد، ییٚمۍ سُنٛد دِل آسہِ لٹکِتھ آسان، ییٚمۍ سُنٛد دِل آسہِ آسان ہمیشہِ مسجد شریفس کُن، یُس ظہر پٔرِتھ آسہِ بے قرار، کر واتہِ عصر نمازِ ہُنٛد وقت، بہٕ پرٕ عصر نماز۔ یُس عصر پتہٕ آسہِ انتظارس، کر واتہِ مغرب نماز، بہٕ کرٕ مغرب نماز مسجد اندر ادا۔ یُس مغرب پتہٕ آسہِ سٮ۪ٹھاہ زیادٕ پنُن پان دِوان بے قرار پیش کٔرِتھ، کر واتہِ عشاء نماز، بہٕ پرٕ عشاء نماز مسجد شریفس اندر۔ یہِ آسہِ درسس اندر تہِ بیٚہوان مسجد شریفس اندر، یہِ آسہِ کلاسس تہِ بیٚہوان مسجد شریفس اندر، یہِ آسہِ پسند کران میون خطبہ نکاح گوٚژھ مسجد شریفس اندر گژھُن، کیازِ یہِ جاے کٔر پسندیدٕ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ییٚمِس مسجد سۭتۍ لگاو، یہِ بوٗزِن خوشخبری، سبعة یظلہم اللہ فی ظلہ یوم لا ظل الا ظلہ۔ صدِ قٕسمہٕ کٮ۪ن اِنسانن دی پننِس سایس اندر جاے پروردگار۔ ییٚمہِ دۄہ نہٕ رب العالمین سٕنٛدِ سایہِ بغٲر بیٚیہِ کٲنٛسہِ ہُنٛد سایہِ آسہِ، یِمن ستن اندر چھُ خۄش قسمت سُہ مُسلمان یُس مسجد سۭتۍ آسہِ پنُن رشتہٕ دِوان مضبوٗط تہٕ مستحکم پیش کٔرِتھ۔ میانیو عزیزو، أسۍ کٔرۍ مسجد شریفس اندر پروردگارن جمع۔ کٔرِن نا؟ پتہٕ کیٛاہ فرمو رسول اللہ صلی اللہ علیہ وسلم؟ زٕ نۄقطہٕ ووٚن مےٚ، اکھ گوٚو مسجد، بیٚیہِ گوٚو مجلس نکاح۔ پتہٕ کیٛاہ فرمووُکھ؟ فرمووُکھ، "وما اجتمع قوم فی بیت من بیوت اللہ۔" بوٗزِو، بوٗزِو، میانیو اُمتیو، ییٚلہِ کانٛہہ جماعت، ییٚلہِ کانٛہہ تعداد رۄب سٕنٛزو گرو منٛز کُنہِ گرس اندر چھِ جمع گژھان۔ از چھِ أسۍ مرکزی جامع اہل حدیث گاو کدلس اندر جمع۔ کمہِ خٲطرٕ؟ نہ چھُ تۄہہِ مےٚ نِش لالٕچ، نہ چھِ مےٚ تۄہہِ نِش لالٕچ، مگر دۄشوے چھِ آمٕتۍ۔ یا چھِ کٲم یتلون کتاب اللہ، یِم مسجد منٛز یِنہٕ وٲلۍ، یا چھُ رب العالمین سٕنٛدِ کتابہِ ہٕنٛز تلاوت کران، ویتدارسون بینہم، یا چھِ امے کتابہِ ہُنٛد درس بوزان، امے کتابہِ ہُنٛد درس حٲصِل کران، امے کتابہِ ہُنٛد فہم حٲصِل کران، یا چھِ کتاب و سنتٕکۍ مختلف گوشہِ پننِس پانس دِوان حِصس اندر تہٕ بیدٲری اندر، یا چھِ تلاوت کران، یا چھِ درسس اندر بِہِتھ۔ انعام کیٛاہ چھُ؟ الا نزلت علیہم السکینہ۔ ژور انعام چھُکھ دِوان پروردگار۔ مگر ییٚلہِ کتہِ آسن بِہِتھ؟ مسجد شریفس منٛز۔ اوے ووٚن مےٚ، لایِو کٔرِو بنٛد، یِم گرِ بوزن تِمن چھنہٕ یہِ بشارت۔ یہِ بشارت چھِ تِمن، یِم کتہِ چھِ؟ مسجد اندر۔ گۄڈٕنِچ بشارت، الا نزلت علیہم السکینہ۔ گۄڈٕنِچ بشارت، اتھ جماعت چھُ سکینت نٲزِل کران پروردگار۔ پروردگار چھُکھ سکوٗن عطا کران، نمبر 1۔ وحفتہم الملائکہ، یتھ جماعت چھِ گیراو کٔرِتھ ملائکۃ المقربین۔ اسہِ یِن نہٕ تِم بوزنہٕ، مگر وننہٕ چھُ یِوان از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ۔ دنیا ہیٚکہِ اپُز ؤنِتھ، مگر پٔزیور چھُ محمد رسول اللہ صلی اللہ علیہ۔ گۄڈٕنیُک انعام چھُ مجلس، سکینت چھُکھ نٲزِل کران پروردگار۔ دوٚیِم انعام چھُکھ، یِمن چھِ ملائکۃ المقربین گیراو کٔرِتھ۔ ترٛیٚیِم انعام چھُکھ، وغشیتہم الرحمہ، یِمن چھِ رحمت ؤلِتھ، یِمن چھِ رحمت ڈانپِتھ از طرفِ حضرت اللہ۔ کٔژ انعام گٔے؟ ترٛےٚ۔ ژوٗرِم تہِ بوٗزِو، وذکرہم اللہ فی من عندہ۔ ژٕ چھُکھ ییٚتہِ رب العالمین سٕنٛز کبریٲیی کران بیان، ژٕ چھُکھ ییٚتہِ دیٖن بوزان، چون تذکر چھُ کران تِمن نِش پروردگار، یِم تس نِش، تِم گٔے ملائکۃ المقربین۔ أسۍ چھِ ییٚتہِ مرکزی جامع اہل حدیث گاو کدلس اندر، سون تذکر چھُ عرشہِ پٮ۪ٹھ کران ملائکۃ المقربین نِش ذاتِ پاکِ حضرت اللہ۔ یہ کتنا بڑا انعام ہے۔ کوئی کہتا ہے کہ میرا تذکرہ اس بڑی مجلس میں ہوا جہاں پہ DC تھے، جہاں پہ SSPs تھے، جہاں پہ ہائی آفیشلز تھے، جہاں پہ آج کی دنیا کے منسٹر تھے، فلاں تھا، فلاں تھا، فلاں تھا۔ کوئی کہتا ہے کہ آپ کا وہاں پہ تذکرہ کیا گیا، تو انسان خوشی سے جھومتا ہے، کیا واقعی وہاں پہ میرا تذکرہ کیا گیا؟ لیکن جب اللہ کے حضور آپ کا اور میرا تذکرہ کیا جا رہا ہو تو ہم کتنے خوش قسمت ہیں۔ أسۍ کۭتیاہ خوش قسمت چھِ، ییٚلہِ چون تہٕ میون تذکر چھُ یِوان کرنہٕ در دربارِ حضرت اللہ۔ یہِ گوٚو گۄڈٕنیُک انعام۔ دوٚیِم انعام، أسۍ چھِ مجلس نکاحس منٛز۔ أسۍ کھولو سورہ روم۔ یہِ مجلس نکاح چھِ کیٛاہ؟ سورہ روم کھولو، آیت پرو، 21 نمبر، 21 نمبر ورس۔ یعنی 21ہِم آیت پرو سورہ رومٕچ۔ رب دپان، یہِ نکاح یُس چھُ، ؤلِو بہٕ ونہو یہِ کیٛاہ چھُ۔ وَمِنْ آيَاتِهِ أَنْ خَلَقَ لَكُم مِّنْ أَنفُسِكُمْ أَزْوَاجًا۔ میانٮ۪ن نشٲنین منٛز چھُ، ایک بہت بڑی نشانی ہے کہ میں نے مرد سے ہی اس کا جوڑا پیدا فرمایا۔ مےٚ کوٚر مردس نِشی أمۍ سُنٛد جوڑٕ پٲدٕ۔ یِم چھِ اَکے جنسہٕ منٛز۔ نہ مرد کو کوئی فضیلت حاصل ہے جنس کے لحاظ سے، نہ خاتون، نہ عورت اس مرد سے جنس کے لحاظ سے کوئی کمی اور کوتاہی رکھتی ہے۔ دونوں ایک ہی جنس سے پیدا کیے گئے۔ یِم دۄشوے چھِ آمٕتۍ بنی نوع انسانن منٛز پٲدٕ کرنہٕ، از نسل انسان پٲدٕ کرنہٕ۔ یِم دۄشوے چھِ ہیومن بینگ، یِم دۄشوے چھِ اولاد آدم۔ كلكم بنو آدم، آپ میں سے ہر ایک آدم علیہ السلام کے اولاد میں پیدا کیا گیا ہے۔ وآدم خلق من تراب، اور یہ جو آدم علیہ السلام پیدا کیا گیا ہے، یہ مٹی سے پیدا فرمایا گیا۔ لہذا آپ کو کسی پہ برتری حاصل نہیں ہے، آپ کو کسی پہ بڑھوتری حاصل نہیں ہے، آپ کسی سے یہاں پہ بڑا نہیں ہے۔ سٲری چھِو کُنی، سارنٕے چھُ مول آدم علیہ السلام، سارنٕے چھُ موج حوا علیہا السلام۔ سٲری چھِو آمٕتۍ از نسل انسان پٲدٕ کرنہٕ۔ بوٚڑ تہٕ تھوٚد چھُ اکوے ربس نِش، سُہ کُس گوٚو؟ إن أكرمكم عند الله أتقاكم۔ بوٚڑ تہٕ تھوٚد گوٚو سُے یُس تقویٰ گُزار آسہِ۔ پتہٕ سُہ گامُک چھا، قصبُک چھا، مٹنُک چھا، ڈلگیٹُک چھا، گو کدلُک چھا، ڈاؤن ٹاؤنُک چھا، یُس تہِ ربس کھوژوُن، سُے گوٚو تھوٚد تہٕ بوٚڑ در دربارِ حضرت اللہ۔ رب فرماوان، مےٚ کٔرمیو تُہۍ أکسٕے جنسس نِش پٲدٕ۔ امہِ پتہٕ یہِ مرد تہٕ زٔنۍ کیازِ کٔر مےٚ پٲدٕ؟ مردس کیازِ کوٚر مےٚ جوڑٕ عطا؟ کمہِ خٲطرٕ؟ ڈاوری رٹنہٕ خٲطرٕ تہِ یا؟ داج رٹنہٕ خٲطرٕ تہِ یا؟ ہشہِ کٲنٛٹ خٲطرٕ، نۄشہِ کٲنٛٹ خٲطرٕ، مٲنٛزرات لاگو تہِ یا؟ فضول خرچی کرو، تبذیر کرو، اسراف کرو، بنگول تراوو 11 بجے رٲژ۔ راتس کرو مایکہِ پٮ۪ٹھ گٮ۪ون وان پیش، گٮ۪ون واجنہِ انہوکھ، امے خٲطرٕ چھا نکاح؟ یہ سب حرام ہے، یہ سب ناجائز ہے۔ امہِ نِش آو منع کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نهاكم عن الغناء والمعازف، بہٕ آسیو تۄہہِ منع کرنہٕ گٮ۪ون وانو نِش، بیٚیہِ آلاتِ موسیقی نِش۔ نہ چھِ یِم گٮ۪ونٕکۍ آلات پرمٹڈ، نہ چھُ گٮ۪وُن پرمٹڈ۔ اتھ ووٚن قرآنِ مجیدن، یہِ چھُ لہو الحدیث۔ کیٛاہ چھُ؟ لہو الحدیث۔ امہِ سۭتۍ چھُ گمرٲہی پھٔہلان، امہِ سۭتۍ چھِ بدکٲری پھٔہلان، امہِ سۭتۍ چھِ بے حیٲیی پھٔہلان، امہِ سۭتۍ چھِ بے شرمی پھٔہلان، امہِ سۭتۍ چھِ بد اخلٲقی پھٔہلان۔ یہِ سورُے کٔرِو بنٛد، نکاح بنٲیِو سہل تہٕ آسان۔ کیازِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہن، خیر النکاح برکہ، بہترین نکاح، برکت وول نکاح، ایسرہ مؤونہ، یتھ منٛز کم خرچ آسہِ، یتھ منٛز کم خرچ آسہِ۔ مہ دِیِو گٮ۪ون والٮ۪ن 33 ساس، مہ دِیِو ویسٹرن میوزکس 40 ساس، نہ کٔرِو مٲنٛزِ رٲژ ہُنٛد اہتمام، مہ کٔرِو فضوٗل خرچی، مہ کٔرِو تبذیر تہٕ اسراف۔ یُس یہِ تبذیر تہٕ اسراف کرن وول چھُ، أمِس ووٚنوٕ سورہ بنی اسرائیلس منٛز ربن، ولا تبذر تبذیرا ان المبذرین كانوا اخوان الشیاطین وكان الشیطان لربه کفورا۔ کورِ مالیا، گوٚبرٕ مالیا، یُتھ نہٕ تبذیر کرکھ۔ تبذیر کرن وول چھُ شیطان سُنٛد بوے۔ شیطان چھُ رب العالمین سُنٛد نافرمان۔ اگر ژےٚ تبذیر کوٚرُتھ، ژٕ تہِ یِکھ مُجرا کمن منٛز؟ نافرمانن منٛز۔ شیطان سٕنٛدٮ۪ن باین کیٛاہ کرکھ کٲم؟ نکاح بنٲوزِ سہل تہٕ آسان۔ نکاح کمہِ خٲطرٕ چھُ کرنہٕ یِوان؟ گۄڈٕنیُک مقصد، لتسکنوا الیہا۔ رۄب دپان، زٔنۍ کٔر مےٚ امہِ موٗجوٗب مردس عطا۔ کمہِ خٲطرٕ؟ یہِ چھے نہٕ ژےٚ نوکرٲنۍ کینٛہہ، یُتھ نہٕ خیال آسہِ۔ أمِس چھُ وۄنۍ صُبحن وۄتھُن 4 بجہِ، کالچس شۄنٛگُن 11 بجہِ۔ کٔشیٖرِ منٛز چھُ یِہوٚے کنسپٹ۔ ییٚتہِ چھِ ییٚلہِ نۄش انان، تٔمِس چھُ صُبحن 4 بجہِ گژھُن بیدار، کالچن چھُس 11 بجے ترٛاوُن آرام۔ مرد چھُ کھۄجہِ، أمِس گژھِ آسُن سیُن تہِ تیار، چاے تہِ تیار، بتہٕ تہِ تیار، پلوس گژھِ آسُن پریس تہِ کٔرِتھ، بوٗٹس گژھِ آسٕنۍ پالش تہِ کٔرِتھ، یہِ بچہِ تہِ رچھُن مستوٗراتنٕے، یہِ کچن تہِ سنبھالُن مستوٗراتنٕے، ہش موج تہِ أمۍ سٕے، ہیہرٕ باب تہِ أمۍ سٕے، درُیِس خدمت تہِ أمۍ سٕے، زامن خدمت تہِ أمۍ سٕے۔ بہت بڑا ظلم ہو رہا ہے، بہت بڑا ظلم ہو رہا ہے۔ آپ سے اور مجھ سے کہا جا رہا ہے، تب تک آپ کی دینداری قابل قبول نہیں ہے، جب تک آپ لوگ اپنے آپ کو اپنی زوجہ کے بارے میں معاون و مددگار پیش نہ کرے۔ ژےٚ پزی سادُن پننہِ خاندارنہِ، ژےٚ پزی ہیلپنگ ہینڈ کرُن پیش پننہِ خاندارنہِ۔ یہِ چھُنہٕ یُتُے یوت، لقد كان لكم في رسول الله أسوة حسنة، رفع الیدین تہٕ آمین بالجہر یوت، نمازٕے یوت، روزے یوت، حج تہٕ زکوٰۃ یوت۔ لقد كان لكم في رسول الله أسوة حسنة گوٚو، پانے اوس اوٹ مانڈن محمد رسول اللہ صلی اللہ علیہ وسلم، پانے اوس ژوٚٹ بناوان محمد رسول اللہ صلی اللہ علیہ وسلم، پانے اوس ژھاوجن دۄد ہٮ۪وان محمد رسول اللہ صلی اللہ علیہ وسلم، پانے اوس بانہٕ مانجان محمد رسول اللہ صلی اللہ علیہ وسلم، پانے اوس حجرن صفٲیی کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہنگ منگ ژٔج نہٕ ییٚمہِ جماعت کِس سپوٗتس غلام نبی مبارکی صٲبس کرٛٮ۪کھ نیٖرِتھ۔ سٲری پٔرِو رحمت اللہ۔ دوٚپُن، رات کیُتھ وۄتھنس تہجد پرنس۔ بہٕ چھُس نہٕ پانٛژھ وقت تہِ پران، توتہِ دپان بہٕ چھُس اُمتی۔ تِم اکھ دۄہس تبلیغ، بیٚیہِ دعوت، بیٚیہِ رات کیُتھ وۄتھنس تہجد پرنس، منٛگہٕ منٛگہٕ کرنس قربان لگہٕ ہس، منٛگہٕ منٛگہٕ کرنس قربان لگہٕ ہس۔ تہجد تہِ بیٚیہِ حجرس ڈوٗنس نالان شیرنس۔ ژےٚ چھَتھ گریجویشن کٔرمٕژ، MA کوٚرمُت، میٹرک پاس کوٚرمُت، دُکان چھُے گاو کٔدلس اندر، افسر چھُکھ، تکبر تہٕ گمنڈ چھُ تیوٗتاہ، اللہ تعالیٰ چھُ بہتر زانان۔ یہِ چھُ سید المرسلین صلی اللہ علیہ وسلم۔ دوٚپُن، حجرس ڈوٗنس نالان شیرنس، گرِ کامہِ کرنس قربان لگہٕ ہس، گرِ کامہِ کرنس قربان لگہٕ ہس۔ توے ٹھہریو نہٕ کلمے۔ دوٚپُن، الفس تہٕ ہیس، میٖمس تہٕ دالس۔ تِمن حروفن تہِ تعریف۔ کمن؟ یِم نا نامہِ مبارکس یِوان۔ الفس تہٕ ہیس، میٖمس تہٕ دالس، حرفس حرفس قربان لگہٕ ہس۔ پتہٕ پوٚک برونٛٹھٕے پہم۔ دوٚپُن، مکس مدیٖنس تتھ قبرِ پاکس۔ روضِ پاک حض۔ مکس مدیٖنس تتھ قبرِ پاکس، طرفس طرفس قربان لگہٕ ہس، طرفس طرفس قربان لگہٕ ہس۔ میانہِ شاہد گوٚبرٲیِل تۄہہِ نکاح کوٚروٕ، گۄڈنیُک مقصد کوٚرُکھ بیان، لتسکنوا الیہا۔ گۄڈنیُک مقصد چھُ نکاحس، یِمن گژھِ پانہٕ ؤنۍ سکوٗن دیُن پروردگار۔ ییٚمِس میٲنِس شاہد گوٚبرس گژھِ، ییٚمِس میانہِ کورِ نِش کرُن مہک کورِ نِش سکوٗن عطا پروردگار۔ غور، غور کٔرۍزیو، غور کٔرۍزیو، تُہۍ چھِو دانا۔ رۄب دپان، اگر سکوٗن چھُو ضروٗرت، تیٚلہِ کٔرِو نکاح، تیٚلہِ کٔرِو۔ مگر أزیُک جوان کیٛاہ ونان، ییٚلہِ تٔمِس ونان نکاح کر، دپان، ہے، مےٚ کیٛاہ تاونس چھا پنُن پان لاگُن؟ یی چھا ونان؟ دپان، مےٚ کیٛاہ مُصیبتس چھا پنُن پان لاگُن؟ أمۍ چھُ بنوومُت نکاح تیوٗت سخ، أمِس چھُ باسان نکاح چھُ مُصیبت۔ قرآن کیٛاہ ونان؟ نکاح چھُ سکوٗن۔ اگر سکوٗن چھُے ضروٗرت، تیٚلہِ کیٛاہ چھُ کرُن؟ نکاح۔ مگر اسہِ درٛوگرو تیوٗتاہ نکاح، اسہِ کٔرۍ تِم رسم و رواج، أسۍ چھِ دپان نکاح گوٚو مُصیبت، مگر رۄب دپان نکاح گوٚو سکوٗن۔ زندگی چھِ سکوٗن میلان، ییٚلہِ نکاح کری عطا پروردگار۔ مگر واے، کینٛہہ کورِ چھِ تِم، یِمو واریاہ گرٕ چھِ کٔرمٕتۍ بے سکوٗن۔ تمہِ انداز چھِ تِمو پنُن چال و چلن کوٚرمُت پیش۔ خاندار تہِ پریشان، ہش موج تہِ پریشان، زام تہِ پریشان، درُے تہِ پریشان۔ کینٛہہ کورِ چھِ تِم تہِ، یِم زن تِژھ بد اخلٲقی چھِ کران، ییٚمہِ سۭتۍ گرے چھُ گوٚمُت تباہ تہٕ نتیجہٕ درٛاو، ایک گندی مچھلی سارے تالاب کو گندی کرتی ہے۔ أکۍ کٔر غلطی، ساز گوٚو کۄلہِ، ساز گوٚو۔ اب نکاح سے لوگ ڈرتے ہیں، اب جوان نکاح کرنے سے اپنے آپ کو بعید پیش کرتے ہیں۔ ان کو لگتا ہے کہ نکاح کے بعد ہماری ماں ہم سے چھینی جاتی ہے، ہمارا باپ ہم سے چھینا جاتا ہے، ہماری بہن ہم سے چھینی جاتی ہے، کیونکہ بہت ساری لڑکیاں ایسی ہمیں ملتی ہے، یِم دپان، بہٕ بیٚہمے نہٕ چانہِ ماجہِ سۭتۍ، بہٕ بیٚہمے نہٕ چٲنِس مٲلِس سۭتۍ، بہٕ بیٚہمے نہٕ چانٮ۪ن بیٚنٮ۪ن سۭتۍ، مےٚ دِیِو بیوٚن گرٕ، مےٚ دِیِو بیوٚن گرٕ۔ ییٚمۍ مٲلۍ ماجہِ آسن 30 ؤرین یہِ لڑکہٕ، 40 ؤرین یہِ لڑکہٕ پولمُت، اب اس کو کوئی چارہ نہیں لگتا ہے، اب یہ اپنے والدین سے الگ تھلگ رہتا ہے۔ ایسا نہیں ہونا چاہیے، ایسا نہیں کرنا چاہیے۔ یہ سب اسلامکلی اور ریلیجسلی آپ کے لیے پرمیٹڈ نہیں ہے، کیونکہ والدین ہمیشہ قدر اور قیمت والے ہیں۔ والدینن سۭتۍ ہٮ۪کو نہٕ أسۍ کمپرومائز کٔرِتھ، والدینن سۭتۍ ہٮ۪کو نہٕ کمپرومائز کٔرِتھ کینٛہہ۔ اوے فرمووُکھ، دیندار بنٲیہُن پنُن جورٕ، تٔمۍ سٕے نِش میلہِ سکوٗن۔ یُس یہِ فیشن چھُ، یُس یہِ رسم چھُ، یُس یہِ رٮ۪واج چھُ، أمۍ چھِ کٔرمٕژ تبٲہی تہٕ بربٲدی۔ تُہۍ چھِو شکل صوٗرتس دِوان ترجیح، تُہۍ چھِو مال و دولتس دِوان ترجیح، تُہۍ چھِو حسب و نسبس دِوان ترجیح۔ دیندٲری چھنہٕ ترجیح۔ اسہِ آیہِ وننہٕ دیندار کوٗر کٔرِہُن پننہِ خٲطرٕ پسند، دیندار لڑکہٕ کٔرِہُن پننہِ خٲطرٕ پسند۔ دیندار نکاحس منٛز چھُ سکوٗن تہٕ قرار۔ دیندار لڑکی آسن پتہ مےٚ کیٛاہ چھِ فرائض۔ کتھ تھٲیِو یاد، دیندار خاتوٗنہِ آسن پتہ مےٚ کیٛاہ چھِ پننِس خاوندٕ سٕنٛدۍ فرائض۔ دیندار لڑکس آسن پتہ مےٚ کیٛاہ چھِ خاندارنہِ حقوق، ورنہ چوپایوں کی طرح یہاں پہ زندگی بسر کرتے ہیں۔ جس طرح مال مویشی اپنی زندگی بسر کرتے ہیں، اسی طریقے سے یہاں انسان بھی زندگی بسر کر رہے ہیں۔ ان کو لگتا ہے کہ ہمیں بچہ ملنا چاہیے۔ یہ صرف بچہ گودنے والی تقریب نہیں ہوتی ہے۔ یہِ چھَنہٕ صرف بچہِ حٲصِل کرنٕچ تقریب آسان کینٛہہ۔ اتھ منٛز چھُ سکوٗن زندگی ہُنٛد، اتھ منٛز چھُ قرار زندگی ہُنٛد، اتھ منٛز چھُ امن زندگی ہُنٛد۔ مگر یہِ آسہِ تیٚلہِ، ییٚلہِ دیندار کوٗر آسہِ، ییٚلہِ دیندار لڑکہٕ آسہِ۔ کیازِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہاو، ربس چھُ کھوژوٕنۍ آسان دیندار۔ ربس کم کھوژوٕنۍ؟ دیندار۔ یُس نہٕ رۄبس کھوژوُن آسہِ، سُہ گوٚو نہٕ دیٖندار، تٔمۍ ٲسۍتن پوٚرمُت تہِ۔ انما یخشی اللہ من عبادہ العلماء۔ زانن واجِنۍ کوٗر آسہِ رۄبس کھوژوٕنۍ، زانن وول لڑکہٕ آسہِ رۄبس کھوژوُن، تٔمسٕے آسہِ تقویٰ، تٔمسٕے آسہِ پرہیزگٲری۔ سۄ کرِ نہٕ نہ ہشہِ ظُلم، نہ ہیہرٕ بابس ظُلم، نہ کرِ ہش تٔمِس ظُلم، نہ کرِ تٔمِس خاندار دیٖندار زیادتی۔ ییٚلہِ تِمن دیٖن آسہِ، دیٖندار مردس آسہِ پتہ، توجہ تھٲیزیو، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، دیٖندار مردس آسہِ پتہ، سنن ترمذیُک حدیث مبارک، خیرکم لأہلہ، خیرکم لأہلہ، وانا خیرکم لأہلی۔ تۄہہِ مردو منٛز چھُو بہتر سُہ یُس کٔمِس سۭتۍ رُت آسہِ؟ پننہِ خاندارنہِ سۭتۍ۔ مرد چھُ تیٚلہِ رُت ییٚلہِ کٔمِس سۭتۍ رُت آسہِ؟ پننہِ خاندارنہِ سۭتۍ۔ ساروی کھۄتہٕ اوسوٕ پننٮ۪ن ازواج مطہراتن سۭتۍ رُت محمد رسول اللہ صلی اللہ علیہ۔ کوٗتاہ رُت؟ یہِ مےٚ وٕنۍ کریو بیان، کوٗتاہ رُت؟ پیشن پوٚر اگر زِندٕ تھٲیِو رۄبن، دِگر نماز پٔرِتھ اوس سارنٕے سانٮ۪ن ماجن خبر ہٮ۪نہِ گژھان محمد رسول اللہ صلی اللہ علیہ۔ دِگر نماز پٔرِتھ۔ بیک وقت ٲسۍ نو نکاح، ٹوٹل ٲسۍ 12 نکاح۔ ٹوٹل کٔژ نکاح ٲسۍ؟ 12۔ ایٹ اے ٹایم کوٗتاہ ٲسۍ؟ نو۔ نوَنی سانٮ۪ن ماجن ٲسۍ دِگر نماز پٔرِتھ خبر ہٮ۪نہِ گژھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرماوان، دپان، نوو تہٕ 12و منٛز ٲسٕس بٕے یوت انہرِش، باقٕے آسہٕ یِمن اکھ اکھ زٕ زٕ نکاح ٲسۍ امہِ برونٛہہ کرنہٕ آمٕتۍ۔ میں چھوٹی تھی، کم عمر تھی، نو عمر تھی، مجھے آٹا گوندھنا نہیں آتا تھا، لیکن میں بھی کوشش کرتی رہتی تھی کہ میں خود اپنے ہاتھوں سے آٹا گوندھوں، لیکن مجھے آٹا گوندھنا نہیں آتا تھا۔ بکری آتی تھی، وہ آٹے کو ادھر ادھر بکھیرتی تھی۔ مےٚ اوس نہٕ اوٹہٕ یِوان مانٛڈنہٕ، مےٚ اوس پٮ۪وان اوٹ مانٛڈنَے آرام۔ اورٕ اوس تشریف مبارک انان محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبوتٕچ ذمہٕ دٲری نکھٕ وٲلِتھ۔ اتہِ اوس آسان اوٹ مانٛڈنَے، ژوٚٹ بناونَے مسلمانو۔ غور کٔرِن، ڈل گیٹُک مسلمان، گٲو کٔدلُک مسلمان، اسلام آبادُک مٹنُک مسلمان۔ اگر بہٕ دُکان پٮ۪ٹھ یِمہٕ، پتہٕ آسہِ بتہٕ رننَے، سیُن رننَے، بہٕ کیٛاہ کرٕ خاندارنہِ؟ برزٔلۍ رٹنہِ سا؟ اللہ تعالیٰ بہتر زانن، پتہٕ رٹنہِ سا؟ اگر ہسا بہٕ دُکان پٮ۪ٹھ یِمہٕ، پتہٕ آسہِ چاے بناونَے، پتہٕ آسہِ بتہٕ رننَے، سیُن رننَے۔ یہِ چھُ نبوتٕچ ذمہٕ دٲری نکھٕ وٲلِتھ یِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ گھر میں دیکھتا ہے کہ وہاں پہ نہ آٹا تیار ہے، نہ روٹی تیار ہے۔ عائشہ کی طرف جب نظر دوڑاتے ہیں تو عائشہ کو آرام ہوتا ہے، عائشہ کو آرام میں پاتا ہے۔ عقل کہتی ہے کہ جاؤ، عائشہ کو بیدار کرو، عائشہ وۄتھ اوٹ مانٛڈ، ژوٚٹ بناو۔ مگر عقلہِ چھِنہٕ کٲم ہٮ۪وان، اخلاقِ مبارکس چھِ کٲم ہٮ۪وان محمد رسول اللہ صلی اللہ علیہ وسلم۔ آرامس کۄس چھِ آسان؟ عائشہ رضی اللہ تعالیٰ۔ اخلاقِ مبارک چھُ ونان، محض تراوُس آرامس خلل، پننہِ دستِ مبارک اوٹ مانٛڈان تہٕ ژوٚٹ بناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ژوٚٹ گژھان تیار، امہِ پتہٕ کران بیدار عائشہس، وۄتھ ژوٚٹ تھاوٕے تیار سید المرسلین صلی اللہ علیہ وسلم۔ اوے ووٚن داؤد راز صٲبن، دوٚپُن، سارے جہاں کی دولتیں تیرے نظام پر نثار، سارے جہاں کی دولتیں تیرے نظام پر نثار، سارے جہاں کی حکمتیں تیرے کلام پر نثار، سارے جہاں کی حکمتیں تیرے کلام پر نثار۔ گۄڈٕنیُک مقصد چھُ نکاحس، یِمن دۄن بٲژن گژھِ سکوٗن دیُن پروردگار۔ سکوٗن چھُنہٕ داج تہٕ دہیجس منٛز کینٛہہ، سکوٗن چھُنہٕ مٲنٛزِ رٲژن اندر کینٛہہ، سکوٗن چھُنہٕ رسم و رواجن اندر کینٛہہ۔ یہِ تہِ بوٗزِو، سکوٗن چھُنہٕ شکل و صوٗرتس اندر، سکوٗن چھُ دیندٲری اندر۔ سورہ رعد کھولو، لڑایہِ بغٲر تہٕ جھگڑٕ بغٲر۔ رب فرمان، الذین آمنوا وتطمئن قلوبهم بذکر اللہ، الا بذکر اللہ تطمئن القلوب۔ سنو، جنہوں نے ایمان لایا، تہندٮ۪ن دلن چھُ سکوٗن اللہ تعالیٰ سٕنٛز ذکرِ اندر، قرآن مجید پرنس اندر، قرآن مجید بوزنس اندر، دیندٲری اندر چھُ با ایمانن سکوٗن دِوان پروردگار۔ اگر یژھان چھُو میون نکاح گژھِ بنُن سکوٗن وول، تیٚلہِ کٔرۍزیو دیٖنس ترجیح پیش۔ گۄڈٕنیُک مقصد چھُ لتسکنوا الیہا، دوٚیِم وجعل بینکم مودہ۔ دوٚیِم مقصد چھُ سورہ روم کہِ حوالہٕ نکاحُک، یِمن دۄن بٲژن گژھِ پانہٕ ؤنۍ سٮ۪ٹھاہ زیادٕ محبت کرُن عطا پروردگار۔ مودہ، مودہ گوٚو، یِم گژھن روزٕنۍ ہمیشہِ پنُن پان أکِس اکھ سٕنٛدِس محبتس اندر پیش کرن وٲلۍ۔ خاندار سُنٛد محبت، خاندارنہِ ہُنٛد محبت، یہِ چھُ اسلام ہیٚچھناوان، دیٖن ہیٚچھناوان۔ خاندارنہِ اسناوٕنۍ، گِنٛدناوٕنۍ، یہِ چھُ دیٖن ہیٚچھناوان۔ خاندار خۄش تھاوُن، یہِ چھُ دیٖن ہیٚچھناوان۔ خاندارس سۭتۍ محبت کرُن، یہِ چھُ دیٖن ہیٚچھناوان۔ ییٚمِس خاندارنہِ خاندار سُنٛد محبت آسہِ نہٕ، تٔمِس چھُنہٕ نکاحُک مقصد فکرِ توٚرمُت۔ ییٚمِس لڑکس پننہِ گرواجنہِ ہُنٛد محبت آسہِ نہٕ، تٔمِس چھُنہٕ نکاحُک مقصد فکرِ توٚرمُت۔ دوٚیمُے مقصد چھُ، یِمن دۄن درمیان چھُ نکاحٕکہِ برکت محبت تراوان پروردگار۔ کوٗتاہ محبت؟ عائشہ سٕے فرمو رسول اللہ صلی اللہ علیہ وسلم، تیٖژ چھِ ہم ٹٲٹھ، اگر رسی لائی جائے گی، اگر رز انو، رزِ تراوو پتہٕ شرُک، عام گنڈ نہٕ کینٛہہ، شرُک، یُس نہٕ سہل سہل مٕژرن چھُ یِوان، رسی سے وہ گانٹھ آپ لوگ نکال سکتے ہیں، لیکن آپ کا محبت میرے دل میں اتنا، اتنا، اتنا جگہ پا گیا ہے کہ آپ کا محبت میرے دل سے کوئی نکال نہیں سکے گا۔ چون محبت ہیٚکہِ نہٕ میانہِ دِلہٕ منٛز کٔڑِتھ نٮ۪بر، تیوٗت چھُے ژےٚ ٹوٹھ تھاوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوٗتاہ ٹوٹھ؟ ابو داؤد پٔرۍزیو تُہۍ گوٚبرۍ میٲنۍ، دۄن بٲژن گژھِ محبت آسُن۔ یا آیہِ حنین پٮ۪ٹھ واپس، یا آیہِ تبوک پٮ۪ٹھ واپس، دۄشوے رٮ۪وایتہٕ چھِ۔ یا آیہِ حنین پٮ۪ٹھ واپس، یا تبوک پٮ۪ٹھ واپس۔ مختصر کرٕ بہٕ یِمن دۄن پانٛژن منٹن منٛز، پتہٕ کرو اختتام۔ یُتھُے اندر ژایہِ، اتہِ ووٚتھ واو ہیوٗ نٮ۪برٕ۔ عائشہ رضی اللہ تعالی عنہا سُنٛد یُس یہِ پردٕ اوس دارِ، یہِ ووٚتھ تھوٚد۔ اتہِ وٕچھ تماشہٕ، ڈالز، ٹایز۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن تماشن منٛز اوس اکھ گُر۔ کیٛاہ اوس؟ گُر۔ أمِس گُرِس ٲسۍ پرٕ بنٲیِتھ کپڑو۔ أمِس ٲسۍ پرٕ بنٲیِتھ۔ فرموس، عائشہ، گُرِس چھِ آسان زنٛگہٕ، گُرِس کتہِ چھِ آسان پرٕ؟ عائشہ چھِ ونان رضی اللہ عنہا۔ دوٚپُن، حضرت سلیمان علیہ السلامس یُس گُر اوس، قرآنن کیٛاہ ووٚن؟ غدوها شهر ورواحها شهر۔ سُہ گُر اوس تٔمِس ہواہس منٛز اُڑاوان۔ صبح ایک لمحے میں ایک مہینے کی مسافت طے کی جاتی ہے، شام کو ایک لمحے میں ایک مہینے کی مسافت طے کی جاتی تھی۔ صبحن أکِس برٛنزِس منٛز اَکہِ رٮ۪تٕچ مسافت، شامن بیٚیِس برٛنزِس منٛز بیٚیہِ رٮ۪تٕچ مسافت۔ ییٚلہِ حضرت سلیمان سٕنٛدِس گُرِس اوس ہواہس منٛز وُڈنُک طاقت، میون گُر تہِ وُڈِ یا رسول اللہ صلی اللہ علیہ۔ راوی کرن بیان، فضحك النبي صلى الله عليه وسلم حتى رأى نواجذه۔ یُتھ ترٛوو اَسُن محمد رسول اللہ صلی اللہ علیہ وسلمن۔ دپان یِم دندانہِ مبارکٕکۍ ٲخری دندانہِ مبارک یِمن اڑمہٕ ونان، یُتھ اَسُن ترٛوو محمد رسول صلی اللہ علیہ وسلمن۔ یِم اڑمہِ مبارک تہِ آیہِ نظرِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ایک دوسرے کو ہنسانا، ایک دوسرے کے ساتھ کھیلنا، یہِ چھُ دۄن بٲژن ہُنٛد کردار۔ دوٚیِم مقصد چھُ نکاحُک، یِمن دۄن بٲژن گژھِ کیٛاہ دیُن پروردگار؟ محبت۔ ترٛیٚیِم، ورحمہ، یِمن گژھِ شفقت دیُن پروردگار، یِمن گژھِ رحمت دیُن پروردگار، یِمن گژھِ الفت دیُن پروردگار۔ رب فرمائے، إن في ذلك لآيات لقوم يتفكرون۔ یہِ نکاحُک مقصد ترِوٕ تٔمِس فکرِ، یُس پزے آسہِ تۄہہِ منٛز غور و تدبر کرن وول۔ نکاح چھُنہٕ صرف کھٮ۪ن چٮ۪نکُے یوت ناو، رسمو نِش بچٲیِو پان۔ یِم ترٛےٚ مقصد کٔرِو حٲصِل کرنٕچ کوٗشِش، پنٕنۍ زندگی بنٲیِو پُرسکوٗن زندگی، پنٕنۍ زندگی بنٲیِو سیٹسفیکٹری لائف، اور پننہِ زندگی دِیِو موٹیویشن، آلسو سیٹسفیکشن۔ پانہٕ ؤنۍ بٔنِو میوٗچوَل انڈرسٹینڈنگ تھاوَن وٲلۍ، پانہٕ ؤنۍ بٔنِو محبت کرن وٲلۍ، پانہٕ ؤنۍ بٔنِو أکِس اکھ شفقتٕکۍ لحظات پیش کرن وٲلۍ۔ ظُلمہٕ نِش بچٲیِو پنُن پان، اختلاف نِش بچٲیِو پنُن پان، انتشار نِش بچٲیِو پنُن پان، کیونکہ یۄس کٔشیٖرِ منٛز وٕنکیٚس پریشٲنی چھِ ڈرگہٕ پتہٕ، سۄ چھِ دوٚیِم پریشٲنی کٔشیٖرِ منٛز۔ ییٚتہِ چھُ کالہٕ یِوان رِشتہٕ کرنہٕ، صُبحن چھُ رِشتس آسان اختلاف۔ یہِ کیازِ چھُ؟ Because of me and also you, because of my ignorance and also your ignorance. یہِ چھُ امہِ موٗجوٗب گژھان، اسہِ چھُنہٕ بُنیٲدی رِشتہٕ دٲری ہٕنٛدۍ اصوٗل معلوٗم، رِشتہٕ دٲری ہٕنٛز عظمت معلوٗم کینٛہہ۔ نیران نیران تھٲیِو یاد، یہِ رِشتہٕ دٲری چھُ اللہ تعالیٰ ہن پٲدٕ کٔرمٕژ۔ ییٚلہِ یہِ رِشتہٕ دٲری پٲدٕ کٔر، رِشتہٕ دٲری تہٕ رۄبس درمیان چھُ گوٚمُت مکالمہ۔ کیٛاہ چھُ گوٚمُت؟ مکالمہ، کنورسیشن، کتھ باتھ۔ کٔمِس درمیان؟ رۄبس تہٕ رِشتہٕ دٲری درمیان۔ صحیح بخاری کہِ حوالہٕ، یہِ رِشتہٕ دٲری ؤژھ رۄبس، پروردگارا، مےٚ سۭتۍ کیٛاہ کرکھ؟ رۄبن ووٚنُس، رٲضۍ چھکھ عما ترضین، ژٕ چھکھ رٲضۍ؟ دوٚپُن، کتھ پٮ۪ٹھ؟ فرموس، ژٕ چھکھ رٲضۍ؟ دوٚپُن، کتھ پٮ۪ٹھ؟ فرموس، یُس ژےٚ جُڑی، تٔمِس جُڑِ پننِس رحمتس سۭتۍ پروردگار، یُس ژےٚ ژٹی، تٔمِس ژٹہِ پننہِ رحمت نِش پروردگار۔ یُس ژےٚ جُڑی، تٔمِس جُڑِ پننِس رحمتس سۭتۍ پروردگار، یُس ژےٚ ژٹی، تٔمِس ژٹہِ پننہِ رحمت نِش ذاتِ پاکہِ حضرتِ۔ تُہۍ بیٖٹھوٕ ییٚتھس، مےٚ پوٚرُو گنٹس واز یا دوٗنس گنٹس واز، نماز تہِ چھِ پران الحمدللہ تُہۍ تہٕ بہٕ تہِ، تلاوت تہِ چھِ کران الحمدللہ۔ غرض کیٛاہ چھُ؟ رۄب گژھِ دیُن جہنم نِش نجات، جنتس اندر گژھِ دیُن جاے۔ مگر اگر رشتہٕ ژٹن وول بنیو کانٛہہ، اعلان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلمو، لا يدخل الجنة قاطع، رشتہٕ ژٹن وٲلِس دی نہٕ جنت ذاتِ پاکہِ حضرتِ۔ اے رشتہٕ ژٹن والو، جنت نِش کریو محروم ذاتِ پاکہِ حضرتِ اللہ۔ اس لیے رشتہٕ کٔرِو مضبوٗط، أکِس اکھ کٔرِو پردٕ، یہِ رسم تہٕ رٮ۪واج یِم کٔرِو، امہِ نِش بچٲیِو پنُن پان۔ اللہ تعالیٰ کٔرِنو سارنٕے مُسلمانن جٲیز حاجات روا۔ مولوی صٲب چھِ بیمار، پروردگارا تِمن کر شفایہِ کاملہ عطا، شفایہِ عاجلہ کرُکھ عطا۔ تُہنٛدٮ۪ن بیمارن سان، سانٮ۪ن بیمارن سان، کورِ چھِ گٔمژٕ بالغ، تِمن کر نیک جوڑٕ عطا۔ پروردگارا روحٲنی بیمارن کر شفا، جسمٲنی بیمارن کر شفا۔ یتھ نکاحس کر مودت عطا، محبت عطا، خیر عطا، بھلٲیی عطا۔ یہِ میون شاہد گوٚبُر تھاوُن رحمتس اندر پننِس، برکتس اندر پننِس۔ یہِ میٲنۍ مہک کوٗر تہِ تھاوُن کامیٲبی اندر، کامرٲنی اندر، خۄشحٲلی اندر۔ یِمن کر خیر خواہی عطا، یِمن کر مودت عطا، یِمن کر محبت عطا، یِمن کر کامیٲبی تہٕ کامرٲنی عطا۔ یتھ مجلس منٛز یس یہِ حاجت تس تہِ روا۔ پروردگارا سٲنۍ حاجات کر روا، قرض دارن ہٕنٛدِس قرضس کر نکھوت، تاجر پیشن کر برکت، ملٲزم پیشن کر برکت، نان گارن کر برکت، زمیٖندارن کر برکت۔ گرن منٛز چھِ بیمار دٲری، رۄبا تِمن کر شفایہِ کاملہ، شفایہِ عاجلہ۔ ہسپتالن منٛز بیمار بیمار، تِمن کر شفا۔ پروردگارا، یہِ مسجد بناون والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد۔ یِمو وُنیُک تام ییٚمہِ مسجدِ ہٕنٛز خدمت کٔرمٕژ، واریاہ چھِ عالمِ برزخس اندر، تِہنٛز قبر کر پرنور، تِہنٛز لحد کر پرنور۔ یِم وٕنکیٚنس خدام بٔنِتھ، امام محترم، انتظامیہ، خطیب محترم، سارنٕے کر دن دُگنی رات چُگنی ترقی عطا۔ اسہِ سارنٕے ہٕنٛز پریشٲنی کر دوٗر، ملتٕچ پریشٲنی کر دوٗر۔ گُزٲرِش کرو نثار حسین شاہ صٲب ولد عبدالمجید شاہ صٲب، سیکنڈ ڈیلیگیٹ سرینگر، رۄب سٕنٛدِ یژھنہٕ سۭتۍ، نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مُقدس سۭتۍ چھِ أسۍ مہک جان سُنٛد نفس، شاہد احمد پڈر صٲب ولد عبدالرشید پڈر صٲب، ساکنِ بُمزوا مٹن اسلام آباد سٕنٛدِس زوجیتس اندر بعوض مہر بصورت نقد و زیورات 375,000 رۄپیہِ بخشان۔ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، اشرف علی قادری صٲب، نثار احمد بٹ صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ پننِس گوٚبرس کرو گُزٲرِش، شاہد احمد پڈر صٲب ولد عبدالرشید پڈر صٲب، ساکنِ بُمزوا مٹن اسلام آباد، رۄب سٕنٛدِ یژھنہٕ سۭتۍ، نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مُقدس سۭتۍ، ولی محترم سٕنٛدِ ولایتہٕ سۭتۍ، شاہدینن ہٕنٛز شہادت سۭتۍ تہٕ باقٕے مسلمان ہٕنٛز حٲضری اندر چھِ أسۍ مہک جانُن نفس تُہنٛدِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا پننہِ عقدِ نکاح خٲطرٕ، پننہِ زوجیت خٲطرٕ، پننہِ نفسہٕ خٲطرٕ مہک جانُن نفس قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ ومن تبعهم بإحسان إلى يوم الدين. ربنا تقبل منا إنك أنت السميع العليم. والسلام عليكم ورحمة الله وبركاته.